اور ہماری فرمائش پر اپنے یہاں آنے کی خوشی میں کچھ سنائیں گے۔ تہٕ کُس آسہِ سُہ بٲتھ یُس تُہۍ وٕنکیٚنَس آغازَس منٛز سانٮ۪ن بوزَن والٮ۪ن تام واتنٲیِو؟ یہِ چھُ نعت شریف۔ ماشاء اللہ، یعنی رٕژ شروٗعات کٔرِو تُہۍ پننہِ خوٗبصوٗرت آوازِ سۭتۍ، تہٕ کٔرۍتو تیٚلہِ یہِ نعت شریف بحضوٗرِ سرور کائنات رسول اکرم صلی اللہ علیہ وسلم پیش۔ مےٚ چھُ گوٚمُت دِل وُبٲلی یا نبی، مےٚ چھُ گوٚمُت دِل وُبٲلی یا نبی۔ حالہِ دِلس ونے سٲری بہٕ۔